یی چھُکھ پوشیدٕ پِنہم کران۔ کھٔٹِتھ یہِ انسان کران چھُ، یی چھُکھ پوشیدٕ پِنہم کران، تی چھُے سورُے رۄب ڈیشان۔ کُس چیٖز چھُ کھٔٹِتھ تٔمِس؟ پردن منٛز گۄناہ کرن والیو، انہِ گٹٮ۪ن منٛز گۄناہ کرن والیو، دوٗر گٔژھِتھ پنٕنۍ کِنۍ کھٔٹِتھ گژھن والیو۔ قرآن تہِ چھُ یی ونان، حدیث تہِ چھُ یی ونان، تمہِ کُے نچوڑ چھُ شٲعر ونان، یی چھُکھ پوشیدٕ پِنہم کران۔ غافلس چھِ پتہ بہٕ چھُس نہٕ کٲنٛسے، یی چھُکھ پوشیدٕ پِنہم کران، تی چھُے سورُے رۄب ڈیشان۔ تس نِش سورُے چھُے اظہار، گۄنہن سانٮ۪ن چھُ رۄب بیزار۔ تس نِش سورُے چھُے اظہار، گۄنہن سانٮ۪ن